کیٛاہ کیٛاہ چھِ اِسلامِک پَبلِک ہاے سکوٗل کاکپورَس یۄس تَس کٲم گٔے شروٗع، دِتُن اَسہِ سید جلال الدین اندروی صٲب تہِ آمٕتۍ، نَم اُستاد چھِ واریاہ خۄش أسۍ ہَسا چھِ یَتھ سکوٗلَس کٲم کَران، کیٛازِ یہِ چھُ اِدارٕ اَکھ یَتھ ہَسا چھِ یوٗتاہ اَصٕل کَرو تیوٗتاہ چھُ اللہ تعالیٰ نِش فٲیدٕ۔ نزیٖر احمد، تۄہہِ کۭژاہ خوشی گژھان یَتھ کٲم کَرنَس منٛز ییٚتٮ۪ن، کیٛازِ یہِ چھُ اَکھ اِدارٕ ییٚتہِ، کیٛازِ وۄنۍ چھِ یِم جوان چھِ، جوانَس چھِ مطلب یوٗتھ وَنان، یوٗتھ وۄنۍ چھِ یِہُنٛدُے دور، یِمَن پَزِ اَتھ واریاہ کَرُن چار محبت قدٕر کَرٕنۍ۔ یَتھ کَتِکۍ مٔزوٗر چھِ؟ مان ژٕ اَسہِ چَلہِ نہٕ کٲشرِس پنٛنیو مٔزوٗرو سۭتۍ کینٛہہ، اگر نہٕ أسۍ بِہٲرۍ بنٛگٲلۍ اَنو اَسہِ چھُ مُشکِل کٲم کَرٕنۍ، کیٛازِ اَسہِ سۭتۍ گٔے وۄنۍ مطلب واریاہ مٔزوٗر کَم، کٲم بَڑے نہ دۄہ کھۄتہٕ دۄہ، کٲم بَڑے تَوَے چھِ مٔزوٗر سٕنٛز کٔمی گژھان۔ اچھا، تُہُنٛد وَنُن چھُ یِم اَسہِ کٔشیٖر منٛز پَڑا لِکھِتھ جوان چھِ، یوٗتھ چھِ، یِم چھِنہٕ ہٮ۪کان مطلب یہِ مٔزوٗری کٲم کٔرِتھ کینٛہہ، یِمو چھِ پَرنَس پٮ۪ٹھ پَنٕنۍ زِندگی مطلب وقف کٔرمٕژ، تہٕ اللہ تعالیٰ سوٗزِن یِمَن اَصٕل روزگار۔ وۄنۍ چھِ اَسہِ تَمہِ موٗجوٗب بِہٲرۍ تہٕ بنٛگٲلۍ پٮ۪وان اَنٕنۍ۔ کینٛہہ کینٛہہ چھِ اَسہِ کٲشِر مٔزوٗرۍ کٔرِتھ، یَتھ منٛز زیادٕ گُجِرۍ چھِ، گُجرِ علاقَن منٛز، کیٛاہ کیٛاہ چھِ اِسلامِک پَبلِک ہاے سکوٗل کاکپورہ۔ اُستاد کَتہِ روزان؟ یَتھ بانڈَر پورہ، یَتھ چھِنا بانڈی پورہ، بیٛاکھ بانڈَر پورہ ہُپٲرۍ پُلوامہِ ہیٚرِ گُرۍ پورہ، بانڈَر پورہ گُرۍ پورہ، نہ سُہ چھُ کاکپورہ بانڈی بانڈَر پورہ۔ لگ بگ کوٗتاہ ٹایم لَگہِ اَتھ بَناونَس؟ کیٛازِ چھِ زٕ سٹوری بَناونہِ، یعنی کہِ زٕ پور، ترٛٮ۪ن رٮ۪تَن منٛز کٔرِو تُہۍ یہِ تَیار؟ تُہُنٛد تہٕ شُکریہ۔ اَسہِ چھِ کٔشیٖرِ منٛز پَڑا لِکھا بے روزگار کٲفی جوان، تِمَن چھَنہٕ نوکری بَنان کینٛہہ، أسۍ چھِ کٲشِر گژھان مجبوٗر نیٚبرِم یِم مٔزوٗر اَننہٕ خٲطرٕ، یِمَے چھِ اَسہِ کٲم کَران، کیٛازِ اگر نہٕ یِم تہِ آسن تہٕ نامُمکِن چھُ کٲم کَرُن، کیٛازِ اَسہِ چھِ وۄنۍ منٛدچھان پَنٕنۍ لٔڑکہٕ کٲم کَرنَس منٛز، کیٛازِ چھِ منٛدچھان، یِمو چھِ ڈِگری کَرِمَژٕ اَسہِ یِمو دوستو، کیٛازِ یِمو کٔر پَنٕنۍ زِندگی تعلیٖم پَتہٕ بدقٕسمَت سان، نوکری چھَنہٕ حظ سَہل سَہل مِلان کینٛہہ۔ خوشی ہو رہی نا کام کر، مطلب کشمیر میں کام کر؟ کتنے سال سے آپ کشمیر کام کر رہے ہیں؟ تین سال سے۔ مزہ آ رہا ہے کام کو؟ اصل کہاں مطلب کہاں رہتے ہیں آپ لوگ؟ ہم نیپال میں رہتے ہیں۔ نیپال سے؟ کتنے مزدور آپ یہاں کام کرے؟ ہم لوگ 120 ہے۔ 120؟ چلو شکریہ آپ سے بات کریں گے۔ یہ دوستوں نیپال لگے، یہ نیپال پہ کام کرانے، دپان سے واریاہ خوش گسان کام کرن یعنی کشمیر مز، کہ اسلامک پبلک ہائی سکوٗل یہ کاکپور کام چلان وس، یِم چھِ یِم حظ وَن سُہ چھِ نیپالٕکۍ چھِ تِم۔ ییٚتہِ چھُ غٲر علاقہٕ کٮ۪ن روزگار کٔشیٖرِ منٛز میلان، مگر اَسہِ پنٛنٮ۪ن جوانَن چھُنہٕ اَسہِ روزگار تَگان کَماوُن کینٛہہ یَتھ کَشمیٖرَس منٛز۔ کیٛاہ کیٛاہ چھِ اِسلامِک پَبلِک ہاے سکوٗل کاکپورہ؟ یُس زَن نیپالٕکۍ مزدوٗر ہیٚکو، تِم چھِ واریاہ خدمت کَران، چاے چاوان ہر کٲنٛسہِ، أسۍ تہِ چٮ۪مو اَکھ چاے کَپ، تُہُنٛد چھُ شُکریہ تۄہہِ أنِو اَسہِ چاے۔